یِتھے پٲٹھۍ چھُ قرآن کریٖمس منٛز اللہ رب العزت فرماوان کہِ انسان سٕنٛز کامیٲبی ہٕنٛدۍ چھِ کینٛہہ اصوٗل اور ضٲبطہٕ۔ اگر کانٛہہ انسان دُنیاہس اندر کامیاب گژھُن چاہہِ، تو تِم اصوٗل اور ضٲبطہٕ ییٖتِس کالس نہٕ سُہ عملایہِ، ییٖتِس کالس نہٕ تِمن اصوٗلن اور ضٲبطن پٮ۪ٹھ عمل کرِ کِہیٖنۍ، گویا کہِ سُہ انسان ہیٚکہِ نہٕ کامیاب اور کامران گٔژھِتھ۔ ساروٕے کھۄتہٕ بوٚڑ اصوٗل چھُ اللہ تبارک و تعالیٰ ہس نزدیٖک کامیٲبی تہٕ کامرٲنی ہُنٛد، سُہ چھُ علم۔ اور یُس انسان علم حٲصِل کرِ، فرمووُکھ کہِ 95% چھِ چانسز کہِ یہِ انسان ہیٚکہِ کامیاب تہٕ کامران گٔژھِتھ۔ ہاں، 5% چانس چھِ کہِ یہِ ہیٚکہِ بِگڑِتھ تہِ، یہِ ہیٚکہِ گُمراہ تہِ گٔژھِتھ، یہِ ہیٚکہِ وَتہِ نِش بھٹکِتھ تہِ، اور ییٚمِس ہیٚکہِ علمی تکبر گٔژھِتھ اور یہِ ہیٚکہِ خاک گٔژھِتھ تہِ۔ لیکن 90، 95% چھُ یہِ حظ یہِ حساب یِوان لاگنہٕ کہِ یہِ انسان گژھِ کامیاب۔ کیازِ؟ مُسلمانن ہٕنٛز کامیٲبی خٲطرٕ یُس بُنیٲدی اصوٗل اللہ رب العزتن یتھ دُنیاہس اندر بذریعہ حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم انسانیتس عطا کوٚر، سُہ کیٛاہ چھُ؟ سُہ چھُ قرآن کریم۔ سُہ کیٛاہ چھُ؟ قرآن کریم۔ ییٖتِس کالس نہٕ انسان قرآن کریم پرِ، ییٖتِس کالس ہیٚکہِ نہٕ یہِ کامیاب تہٕ کامران گٔژھِتھ کِہیٖنۍ۔ اور قرآن کریمٕکۍ چھِ ہر أکِس انسانس پٮ۪ٹھ پانٛژھ حق۔ قرآن کریمٕکۍ چھِ ہر أکِس انسانس پٮ۪ٹھ پانٛژھ حق۔ ییٖتِس کالس نہٕ یہِ انسان یِم حقوٗق ادا کرِ کِہیٖنۍ، تیٖتِس کالس کوٚرُن نہٕ قرآن کریمُک حق ادا کِہیٖنۍ تہِ۔ ٹھیٖک چھِ حظ کِنہٕ نہ؟ وٕچھِو، أسۍ چھِ حظ ہر کٲم کران دُنیاہس منٛز، أسۍ چھا بتہٕ کھٮ۪وان کِنہٕ نہ؟ أسۍ چھا حظ یہِ حظ کیٛاہ چھِس وَنان سیُن کھٮ۪وان کِنہٕ نہ؟ أسۍ چھا حظ ہر چیٖز چھِ أسۍ کھٮ۪وان، کَمہِ موٗجوٗب؟ ہر چیٖز چھِ أسۍ کھٮ۪وان اس لیے تاکہِ سٲنِس جسمس اندر یی طاقت، اور طاقت یِنہٕ کِس نتیٖجس منٛز ہٮ۪کو أسۍ کانٛہہ کٲم کٔرِتھ، اور کٲم کرنہٕ کِس نتیٖجس منٛز گژھِ یہِ کہِ اَسہِ نِش یی مال، اَسہِ نِش یی دولت، یُس أسۍ پننِس اولادس ہٮ۪کو خرٕچ کٔرِتھ، یُس أسۍ پننٮ۪ن گرِکٮ۪ن پٮ۪ٹھ ہٮ۪کو خرٕچ کٔرِتھ، یُس أسۍ پننِس مال مویشیس پٮ۪ٹھ ہٮ۪کو لٲگِتھ، یُس أسۍ پننِس زٔمیٖن اور جایدادس پٮ۪ٹھ ہٮ۪کو خرٕچ کٔرِتھ۔ گویا کہِ امہِ خٲطرٕ چھُ انتہائی ضروٗری یہِ کہِ ژٕ گوٚژھکھ کھٮ۪ن چٮ۪ن پنُن کھیوٚن، تاکہِ چون جسم یُس چھُ، یہِ بنہِ توانا اور طاقتور اور تندرست، تاکہِ ژٕ ہٮ۪ککھ لاغر گیری نِش بٔچِتھ، ژٕ ہٮ۪ککھ بٮ۪مار گژھنہٕ نِش بٔچِتھ، ژٕ ہٮ۪ککھ دود وۄتھنہٕ نِش بٔچِتھ۔ اگر ژےٚ یِتھَے پٲٹھۍ لوگُتھ بۄچھِ ہوٚت روزُن، گویا کہِ چٲنِس جسمس اندر یُس طاقت اوس، یہِ طاقت گژھِ کم، اور کم گژھنہٕ کِس نتیٖجس منٛز گژھکھ ژٕ ناکام۔ ژٕ ہٮ۪ککھ نہٕ کٲم کٔرِتھ کینٛہہ، چون گرٕ چلہِ نہٕ کینٛہہ، چون یہِ حظ یہِ، یُس سسٹم ژٕ پکناوان چھُکھ، یہِ چلہِ نہٕ کِہیٖنۍ تہِ۔ یِتھے پٲٹھۍ چھُ اللہ رب العزتن انسانس اندر اکھ چیٖز عطا کوٚرمُت، یُس یہِ ظٲہری دُنیا چھُ، یہِ چھُنہٕ حقیٖقت کِہیٖنۍ، یہِ چھُ ظٲہِر۔ یہِ کیٛاہ چھُ؟ ظٲہِر۔ ہر چیٖزُک چھُ اکھ ظٲہری، اکھ چھُ باطن۔ ہر چیٖزس چھُ اکھ ظٲہِر اور اکھ چھُس باطن۔ کانٛہہ چیٖز چھُ ظٲہِرس منٛز واریاہ اصل یِوان نظرِ، لیکن تمِچ حقیٖقت چھِ واریاہ بھیانک آسان۔ مثال، 2 رٮ۪تھ 3 رٮ۪تھ برونٛٹھ وٲو اسہِ مکٲے، لیکن ظٲہِرن چھا محنت اور مشقت کرنس منٛز آرام کِنہٕ ظٲہِرن چھُ بستر ترٲوِتھ بسترس پٮ۪ٹھ شٔنگِتھ روزنس آرام؟ ظٲہری اعتبار۔ ظٲہری اعتبار چھُ یہِ کہِ اکھ انسان چھُ بسترس پٮ۪ٹھ شٔنگِتھ، کُرسی پٮ۪ٹھ بِہِتھ، آرام سان چھُ کھٮ۪وان تہٕ چٮ۪وان، نہ چھُ موٚزوٗرۍ کران، نہ چھُ مشقت کران، نہ چھُ محنت کران۔ ظٲہری چھُ أتھۍ منٛز آرام، اور باطنن چھُ یُس کٲم یہِ کران چھُ أتھۍ منٛز مُشکل۔ چھِ حظ کِنہٕ نہ؟ لیکن اتھ آسٲنی بعد کیٛاہ چھُ فرماوان اللہ تبارک و تعالیٰ قرآن کریمس منٛز؟ فرمووُکھ، "ان مع العسر یسرا"، کہ اے انسان، یُس ژٕ محنت کران چھُکھ، یُس ژٕ مشقت کران چھُکھ، امہِ بعد کرے ژےٚ بہٕ آسٲنی عطا، اور سۄ آسٲنی آسی آرام دایک۔ سۄ آسٲنی کیٛاہ آسہِ؟ آرام دایک۔ مثال کے طور پر، ژےٚ کَرٮ۪تھ نٮ۪نٛدٕ، ژےٚ ترٛٲیتھ کھاد، ژےٚ کوٚڑُتھ کَچھ، ژےٚ ہسا یا ووُتھ مکٲے، اَتھ دانٛد لٲگِتھ، سورُے کینٛہہ کوٚرُتھ۔ یہِ ٲس مشقت بھری کٲم، لیکن لوٗنِتھ کیٛاہ یِژھ گٔنۍ ژٕ کُٹھرس بَرِ ہن اور پتہٕ گرٛٹس پٮ۪ٹھ واتنایہِ ہن، گرٛٹہٕ پٮ۪ٹھ ییٚلہِ واپس أنِتھ ژٕ یہِ میوٚنٛڈ کھٮ۪کھ، أتھۍ منٛز آسہِ اللہ تعالیٰ ہن امہِ تھکاوٹٕچ لطافت تھٲومٕژ۔ اتھ اندر آسہِ تیوٗت طاقت اللہ تبارک و تعالیٰ ہن تھوٚومُت کہ اکھ انسان اگر ؤہرین وادن صرف اور صرف مازٕے یوت روزِ کھٮ۪وان اور ژٕ کھٮ۪کھ یہِ مکاے ژۄچہِ ہُنٛد اکھ میوٚنٛڈ، امیُک طاقت تہٕ ییٚمیُک طاقت کرِ اللہ تبارک و تعالیٰ برابر۔ بظٲہر آسکھ ژٕ نارمل، لیکن حقیقتاً آسکھ ژٕ واریاہ تھوٚد تہٕ بوٚڑ۔ لیکن بظٲہر اگر ژٕ واریاہ بوٚڑ اور تھوٚد بنُن چاہکھ، لیکن در حقیقت آسکھ نہٕ ژٕ کِہیٖنۍ تہِ۔ در حقیقت آسکھ نہٕ۔ اکھ انسان چھُ غذا کھٮ۪وان، پننہِ جسمہٕ موافق اگر غذا کھیٚیہِ تہٕ یہِ لگہِ جسمس اور انسان گژھِ کامیاب۔ لیکن اگر غیر موافق غذا کھیوٚن، یُس نہٕ أمۍ سُنٛد بدن اور جسم قبوٗل چھُ کران کِہیٖنۍ تہِ، ییٚمہِ سۭتۍ أمِس تکلیٖف ہٮ۪کہِ وٲتِتھ، بٮ۪مار ہٮ۪کہِ گٔژھِتھ، یہِ غذا کھٮ۪تھ بنہِ نہٕ انسان کِہیٖنۍ، بلکہِ بِگڑِ۔ ٹھیٖک چھُ حظ؟ یِتھے پٲٹھۍ چھُ اللہ تبارک و تعالیٰ ہن انسانس اکھ جسم ظٲہری تھوٚومُت، یُس اَسہِ أتھۍ چھُ یِوان، نرِ چھِ، زنٛگہٕ چھِ، زُو چھُ، پان چھُ، یہِ چھُ اکھ ظٲہری جسم۔ لیکن یہِ چھِنہٕ حقیٖقت کینٛہہ تہِ مُسلمان سٕنٛز۔ ایمان وٲلۍ سٕنٛز حقیٖقت چھِنہٕ یہِ ظٲہری جسم کینٛہہ۔ ایمان وٲلۍ سٕنٛز حقیٖقت چھِ باطنی جسم۔ اور باطنی جسم کیٛاہ چھُ؟ سُہ چھُ روح۔ باطنی جسم کیٛاہ چھُ؟ یِتھ پٲٹھۍ أکِس انسانس یتھ ظٲہری جسمس غذہُک ضروٗرت چھُ، توانا اور تندرست بننہٕ خٲطرٕ، یِتھے پٲٹھۍ چھُ انسان سٕنٛدِس روحس تہِ غذا ضروٗرت، تاکہ سُہ روح ہیٚکہِ پٔلِتھ اور بٔڑِتھ۔ فضائل اعمالس منٛز چھُ اکھ واقعہ لیکھِتھ شیخ زکریا علیہ رحمہ لیوٗکھمُت، فرمووُکھ کہ اکھ انسان ہسا نیرِ اور أمِس پتہٕ آسہِ اکھ واریاہ بوٚڑ ازدہا۔ یہِ ازدہا کیٛاہ آسہِ؟ أمۍ سٕنٛدۍ گۄناہ۔ یہِ ازدہا کیٛاہ حظ آسہِ؟ تۄہہِ چھُنا سمجھ یِوان؟ تَلہٕ حظ یکجا ہیوٗ بِہِو تھوڑا، یکجا یکجا گٔژھِو۔ ہوٚتُے ہوٚتُے گٔژھِو، تۄہہِ چھا کینٛہہ لڑٲے جھگڑٕ پانہٕ ؤنۍ؟ ہاں؟ ہوٚتُے ہوٚتُے بیٚہن سۭتۍ چھُ اللہ تبارک و تعالیٰ دِلن منٛز ماے تہٕ محبت ترٛاوان۔ چھُ حظ کِنہٕ نہ؟ اچھا، خٲر، یہِ ٲس اکھ غیر ضمنی کتھ۔ بہٕ چھُس یہِ عرض کران کہ شیخ صٲب چھُ پننہِ کتابہِ اندر لیکھان، فرمووُکھ کہ یہِ انسان آسہِ برونٛٹھ دوران اور أمِس پتہٕ آسہِ اکھ کرٛہُن ازدہا دوران، واریاہ بوٚڑ دۄنس، واریاہ بوٚڑ سۄرُپھ آسہِ أمِس پتہٕ، اور یہِ آسہِ دوران اور دوران اور دوران اور دوران، یہِ آسہِ سونٛچان، کُنہِ بنہِ نا مےٚ کانٛہہ خدایا یُس مےٚ ییٚمِس نِش بچٲیِتھ ہیٚکہِ ہا۔ پتہٕ وٕچھ یہِ برونٛٹھ کنس اکھ ضعیف اور کمزور اور لاچار سفید پوش انسان۔ یہِ سفید پوش کیٛاہ آسہِ؟ یہِ آسن أمۍ سٕنٛز اعمال، یہِ آسن یِہنٛدۍ اعمال۔ یِم آسن ییٖتیٛاہ کمزور کہِ یِم ہیٚکن نہٕ أمِس سۄرپھس نِش بچٲیِتھ کِہیٖنۍ تہِ۔ یعنی کہِ سٲنۍ نماز آسہِ تیٖژ کمزور کہِ سۄ ہیٚکہِ نہٕ اَسہِ گۄناہ نِش بچٲیِتھ کِہیٖنۍ۔ سون قرآن پرُن آسہِ تیوٗتاہ کمزور کہِ سُہ ہیٚکہِ نہٕ اَسہِ گۄناہ نِش بچٲیِتھ کِہیٖنۍ تہِ۔ محترم بزرگو اور دوستو، یِتھ پٲٹھۍ ظٲہری زُوَس اَسہِ غذا ضروٗرت چھِ، یِتھے پٲٹھۍ چھِ اللہ تبارک و تعالیٰ ہن باطنی زُوَس تہِ غذا تھوٚومُت۔ اگر دُنیاہَس اندر کانٛہہ تہِ بٮ۪مٲری، دُنیاہَس اندر کانٛہہ تہِ ناگہٲنی آفت یی، اللہ تبارک و تعالیٰ ہن چھُ تَمہِ برونٛٹھ برونٛٹھ تَمہِ آفت نِشن، تَمہِ بٮ۪مارِ نِشن بچنٕچ صوٗرتہٕ گۄڈٕنیتھٕے واجمٕژ، اَدٕ چھَنہٕ سۄ بٮ۪مٲرۍ پٲدٕ کٔرمٕژ۔ آ سمجھس منٛز کِنہٕ نہ؟ تو عرض چھُس بہٕ یہِ کران کہِ ییٚمہِ ساتہٕ انسان ظٲہری جسمس غذا دی تاکہ میون جسم بنہِ، یِتھے پٲٹھۍ چھُ أمِس اِنسانس پننِس باطنس تہِ غذا واتناوُن، تاکہ یہِ میون باطن یُس چھُ، یہِ ہیٚکہِ مےٚ قبرِ اندر رٲچھ کٔرِتھ، قبرِ اندر رفاقت کٔرِتھ، ییٚتٮ۪ن نہٕ بہٕ کُنُے آسہٕ، تنہِ تنہا آسہٕ۔ ییٚتٮ۪ن تنہا پان آسہِ، کُنُے پان آسہِ، تتہِ آسہِ نہٕ کٕہٕنۍ تہِ۔ نمازِ کرِ اللہ رب العزت انسٲنی شکل عطا اور یہِ گژھِ قبرِ منٛز ژےٚ اکہِ پٲس کھڑا۔ قرآن کریم چہِ تلاوتہِ کرِ اللہ رب العزت انسٲنی شکل عطا اور یہِ گژھِ قبرِ منٛز کھڑا انسٲنی شکلہِ منٛز اور چٲنۍ حفاظت کرِ۔ صدقس کرِ اللہ رب العزت انسٲنی شکل عطا اور یہِ گژھِ اتہِ قبرِ منٛز چانہِ بدلہٕ دی جواب، ژےٚ کرِ، چون بچاو کرِ۔ لیکن امہِ موٗجوٗب کیٛاہ چھُ کرُن؟ صدقہٕ چھُ کرُن، قرآن کریمٕچ تلاوت چھِ کرٕنۍ، نمازن ہٕنٛز پابندی چھِ کرٕنۍ۔ بہٕ اوسُس عرض یہِ کران کہِ ہر أکِس انسانس پٮ۪ٹھ چھِ اللہ رب العزتن یہِ لازم اور ضروٗری کوٚرمُت کہِ ییٖتِس کالس نہٕ سُہ باشعوٗر بنہِ، ییٖتِس کالس نہٕ علم حٲصِل کرِ۔ قرآن کریمس منٛز فرمو اللہ رب العزتن، الرحمن علم القرآن خلق الانسان علمہ البیان، کہ اے انسان، اللہ رب العزت سٕنٛز یۄس ساروٕے کھۄتہٕ بٔڑ صفت چھِ، سُہ کیٛاہ صفت چھِ؟ سُہ چھِ رحمان۔ سُہ کیٛاہ صفت چھِ؟ سُہ چھِ رحمانٕچ صفت۔ سُہ چھِ رحمانٕچ صفت۔ فرمووُکھ، الرحمن علم القرآن، کہ رحمان چھُ سُہ ذات ییٚمۍ ژےٚ سۄ کِتاب کٔرٕے عطا۔ رحمان چھِ اللہ تعالیٰ سٕنٛدیو صفاتو منٛز ساروٕے کھۄتہٕ بٔڑ صفت۔ اور ییٖژاہ تہِ کِتاب اللہ تبارک و تعالیٰ ہن دُنیاہس اندر نٲزِل کرِ، قرآن کریم چھِ تِمو کِتابو منٛز ساروٕے کھۄتہٕ بٔڑ تہٕ تھٔز کِتاب۔ علم القرآن خلق الانسان۔ ییٖتیٛاہ انسان اللہ رب العزتن یتھ دُنیاہس اندر پٲدٕ کٔرۍ، تہٕ انسان یُس مخلوق چھِ، یہِ چھِ تمام مخلوقاتو کھۄتہٕ افضل اور ابتر مخلوق، اور امہِ مخلوق منٛز، امہِ خلقت منٛز تہِ چھِ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہٕنٛز اُمت ساروٕے کھۄتہٕ بٔڑ تہٕ تھٔز اُمت، یتھ یہِ قرآن کریم عطا آو کرنہٕ۔ سبق کیٛاہ گوٚو حٲصِل؟ سبق گوٚو یہِ حٲصِل، ییٚلہِ رحمان چھُ واریاہ بٔڑ صفت، یعنی رحمانٕچ صفت چھِ واریاہ تھٔز صفت، اور قرآن کریم چھِ واریاہ تھٔز تہٕ بٔڑ کِتاب، اور ژٕ چھکھ واریاہ تھٔز تہٕ بٔڑ اُمت، گویا کہِ چانہِ ذمہ دٲری تہِ آسن واریاہ بجہِ تہٕ تھزٕ۔ ژےٚ چھُنہٕ یہِ سونٛچُن کہِ انفرادی عبادت، انفرادی ہدایت کِتھ پٲٹھۍ کرِ مےٚ اللہ تعالیٰ عطا، بلکہِ ژٕ آوکھ لُکن تمامن تامتھ ہدایت واتناونہٕ واجِنۍ اُمت بناونہٕ۔ چونکہ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمو ارشاد، فرموکھ کہ ییٚلہِ یتھ تُہنٛدِس روحس غذا چھُنہٕ واتان کِہیٖنۍ تہِ، یہِ ہسا چھُ لاغر تہٕ کمزور گژھان۔ گویا یوٗتاہ کمزور چھُ گژھان، یوٗتاہ کمزور چھُ گژھان، یِتھ پٲٹھۍ ششتر أسۍ آبس منٛز تھاوہون، آبس منٛز تھاونہٕ کِس نتیٖجس چھُ أتھۍ کھَے لگان، اور کھَے لگنہٕ کِس نتیٖجس منٛز چھُ یہِ کمزور گژھان، اور کمزور گژھنہٕ کِس نتیٖجس منٛز چھُنہٕ یہِ کار آمد کِہیٖنۍ تہِ روزان۔ یِتھے پٲٹھۍ اگر أسۍ یہِ گۄناہ پاک، یہِ حظ یہِ نفس، یہِ کیٛاہ چھِ یَتھ وَنان، روح، یہِ پاک کَرُن نہٕ کِہیٖنۍ، صاف کَرُن نہٕ کِہیٖنۍ، تقویت واتناوہوس نہٕ کِہیٖنۍ، اَتھ غذا دِمو نہٕ کِہیٖنۍ، یہِ تہِ ہسا چھُ کمزور گژھان۔ اور کمزور گژھنہٕ کِس نتیٖجس منٛز چھُنہٕ یہِ کار آمد روزان کِہیٖنۍ تہِ، تَمہِ کوالٹی ہُنٛد یا تیٖژ طاقت چھَس نہٕ کِہیٖنۍ کہِ یہِ کیٛاہ ہیٚکہِ ژےٚ جنتس تامَتھ واتنٲیِتھ۔ اللہ رب العزتن چھِ ہر أکِس انسان سٕنٛدِس دِلس اندر ایمان عطا کوٚرمُت۔ اللہ رب العزتن چھُ شعور عطا کوٚرمُت۔ انسان چھُ پننہِ عقلہِ سۭتۍ یہِ فٲصلہٕ ہٮ۪کان ضروٗر بہِ ضروٗر کٔرِتھ کہِ آیا یہِ چیٖز یُس بہٕ کران چھُس، یہِ چھا غلط کِنہٕ یہِ چھُ صحیح؟ یہِ اپُز بہٕ ونان چھُس، یہِ چھا صحیح کِنہٕ غلط؟ بہٕ لیٚکھ کڑان چھُس، یہِ چھا غلط کِنہٕ یہِ چھُ صحیح؟ بہٕ ژوٗر کران چھُس، یہِ چھا غلط کِنہٕ یہِ چھُ صحیح؟ بہٕ نماز نہٕ چھُس پران، یہِ چھا غلط کِنہٕ یہِ چھُ صحیح؟ یہِ چھُ ہر اکھ انسان پننہِ عقلہِ سۭتۍ فٲصلہٕ کٔرِتھ ہٮ۪کان۔ گویا کہِ اللہ تعالیٰ ہن چھُ یہِ علم ودیعت کوٚرمُت ہر أکِس انسان سٕنٛدِس ذہنس اندر، ہر أکِس انسان سٕنٛدِس قلبس اندر کہِ ژےٚ کیٛاہ چھُے کرُن اور کیٛاہ نہٕ چھُے کرُن۔ وۄنۍ چھِ ہر أکِس انسان سٕنٛز یہِ ذمہ دٲری بنان کہ تٔمِس چھُ اچھٲیی عملاوٕنۍ اور بُرٲیی نِش چھُس بچُن۔ بہٕ اوسُس حدیث پاک بیان کران، فرموو نبی پاک صلی اللہ علیہ وسلمو کہ ییٚلہِ نہٕ تُہۍ روحس غذا چھِو واتناوان، یہِ روح چھُ گژھان یوٗتاہ کمزور، یِتھ پٲٹھۍ ششترس آب لگنہٕ سۭتۍ کھَے لٔگِتھ یہِ کمزور گژھان چھُ۔ فرماوان چھُ صحابہ صٲب، اے نبی محترم صلی اللہ تعالیٰ علیہ وآلہ وسلم، تُہۍ فرمٲیتو حض کہ امہِ قلبُک غذا کیٛاہ چھُ؟ یِتھ پٲٹھۍ اللہ تبارک و تعالیٰ ہن اسہِ خٲطرٕ دُنیاہس منٛز جسمٲنی غذا حٲصِل کرنہٕ خٲطرٕ فرمووُکھ کہ تۄہہِ خٲطرٕ کم چیٖز چھِ حلال اور کم چیٖز چھِ حرام۔ کم چیٖز چھِ حلال اور کم چیٖز چھِ حرام۔ کینٛہہ چیٖز چھِ یِم سبزی چھِ، کیٛاہ حض چھِس وَنان، توٚمُل چھُ، گیٚو چھُ، اوٹ چھُ، یِم چیٖز اَسہِ خٲطرٕ حلال آیہِ کرنہِ، یِم چیٖز چھِ أسۍ استعمال کران اور پننِس زُوَس چھِ أسۍ طاقت واتناوان۔ یِتھَے پٲٹھۍ فرموو اللہ رب العزتن کہ روحُک غذا کیٛاہ چھُ؟ فرمووُکھ، روحٕکۍ اہم تریٖن چھِ زٕ غذا۔ روحٕکۍ اہم تریٖن کۭتۍ غذا چھِ؟ زٕ غذا۔ اکھ گوٚو تذکرۃ الموت، موتُک تذکر کرُن کثرت سان، موتُک تذکر کرُن کثرت سان۔ آز چھُ سون حال یہِ کہ اگر میت برونٛٹھ کن آسہِ، أسۍ چھِ توتہِ پٲنٛچ ہتھ لاگان۔ اگر میت برونٛٹھ کن آسہِ، أسۍ چھِ توتہِ دلیل لاگان۔ اگر میت برونٛٹھ کن آسہِ، أسۍ چھِ توتہِ بے راہ روی ہٕنٛدۍ شکار روزان۔ اسہِ چھُنہٕ یہِ خیالے روزان کہ صُبحس ما آسہِ أمۍ سٕنٛز جایہِ میٲنۍ میت اور بہٕ آسہٕ محتاج۔ بہٕ کوٗتاہٕے نماز گُزار آسہٕ، بہٕ کوٗتاہٕے قرآنٕچ تلاوت کرن وول آسہٕ، بہٕ کوٗتاہٕے یہِ حض یہِ مسجد منٛز روزن وول آسہٕ، راتن ہٕنٛز آہوزٲری کرن وول آسہٕ، لیکن واللہ العظیم ہر سُہ انسان ییٚمۍ یِم ظٲہری أچھ بند کٔرِتھ اُخروی أچھ یَلہٕ ژھٕنۍ اور لاش بنیو، یہِ حض چھُ واریاہٕے محتاج آسان، چاہے یہِ کوٗتاہٕے عبادت گُزار ٲسۍتن۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ فرمایو قبرِ، اے قبرِ، ژےٚ چھیا پَے ژےٚ منٛز کُس لٔگِن أسۍ دفن کرنہِ؟ یہِ چھِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز لختِ جگر۔ قبرِ کیٛاہ دِژ اورٕ جواب؟ قبرِ دِژ یہِ جواب کہ مےٚ نِش چھُنہٕ حسب اور نسب چلان کینٛہہ، چٲنۍ تہجد چلن نہٕ کینٛہہ، چانہِ نماز چلن نہٕ کِہیٖنۍ۔ کیٛاہ پتہ تِم آسنتھ ژےٚ لُکن ہاونہٕ خٲطرٕ پرِمٕژ؟ کیٛاہ پتہ ژےٚ آسٮ۪تھ تہجد لُکن ہاونہٕ خٲطرٕ پوٚرمُت؟ کیٛاہ پتہ ژےٚ آسٮ۪تھ خۄداے سُنٛد ذِکر لُکن ہاونہٕ خٲطرٕ کوٚرمُت؟ کیٛاہ پتہ قرآنٕچ تلاوت آسٮ۪تھ ژےٚ لُکن ہاونہٕ خٲطرٕ کٔرمٕژ؟ اور یِم تۄہہِ سٲری احکامات چھُ صرف اور صرف اللہ رب العزت زانان کہ یہِ انسان اگر کانٛہہ عمل کران چھُ، انہ ہو علیم بذات الصدور، یُس چھُ سُے یوتن چھُ زانان کہ یہِ انسان کیٛازِ چھُ یہِ عمل کران۔ یہِ انسان کیٛازِ چھُ یہِ عمل کران؟ عرض اوسُس یہِ کران کہ اللہ زٕ چیٖز تھٲیِکھ یِم روحس غذا واتناون۔ ساروٕے کھۄتہٕ گۄڈٕ فرمووُکھ تذکرۃ الموت، کثرت سان کٔرِو موتُک تذکر پننِس اہل و عیالس منٛز۔ اگر أسۍ موتُک تذکر لاگو گرِ کرُن، دپان چھِ وٕچھ کیٛاہ ٲسس چھُے پھکھ یِوان، تہے آس روزان۔ اگر کانٛہہ دپہِ نا کٲنٛسہِ، ہے وۄنۍ چھُ مرُن، ٲخِر ٲسۍزیو مےٚ خٲطرٕ دُعا کران، تلاوت کران، دپان ہُش کیٛاہ کتھ چھُ کران۔ یِہوٚے چھِ حض ونان کِنہٕ بہٕ چھُس یِتھَے یِوان؟ گویا کہ اسہِ اندر چھُ امہِ کتھِ ہُنٛد واریاہٕے فقدان کہ أسۍ کیٛاہ کرو موتُک تذکر۔ أسۍ چھِ یہِ معیوب سمجھان موتُک تذکر کرُن۔ نہ، بلکہ قرآن کریم چھُ ونان کہ کثرت سان کٔرِو موتُک تذکر۔ ییٚلہِ تُہۍ کثرت سان موتُک تذکر کٔرِو، تو گۄناہ کرنس یی نہٕ تۄہہِ نوبت کِہیٖنۍ تہِ۔ ییٚلہِ مرُن تۄہہِ یاد روزِ، تہٕ گۄناہ کرنس یی نہٕ تۄہہِ یہِ حض یہِ نوبت کِہیٖنۍ تہِ۔ ییٚلہِ مرنُے گوٚو مٔشِتھ، انسان دپہِ کہ مےٚ چھُ سورُے کینٛہہ یتھ دُنیاہس اندر کماوُن اور کرُن، تیٚلہِ کیٛاہ؟ تیٚلہِ ہٮ۪کہِ انسان کُنہِ تہِ گۄناہس اندر مبتلا گٔژھِتھ اور کُنہِ تہِ ساتہٕ ہٮ۪کہِ گۄناہس اندر مبتلا گٔژھِتھ۔ اور دوٚیِم اہم تریٖن چیٖز کوٚرُکھ یہِ عرض، فرمووُکھ تلاوت قرآن کریم، تلاوت قرآن کریم، یہِ ہسا چھِ روحٕچ غذا، یہِ ہسا چھِ روحٕچ غذا۔ اور پتہٕ کٔرِکھ پانٛژھ حق قرآن کریمٕکۍ بیان، یِم ہر أکِس مُسلمانس خٲطرٕ لازمی اور ضروٗری چھِ۔ ساروٕے کھۄتہٕ برونٛٹھ گوٚو تلفظ قرآن کریم، التلاوت بالترتیل، قرآن کریمٕچ تلاوت کرٕنۍ مخارجو اعتبار اور یِم قواعد اور ضوابط قرآن کریم پرنٕکۍ چھِ، امہِ اعتبار قرآن کریمٕچ تلاوت کرٕنۍ۔ کُس چھُ سُہ شخص ییٚمِس پوٗرٕ پننہِ 60 یا 70 سالہ زندگی منٛز اکھ ؤہری آسہِ تٔمۍ کوٚڑمُت محض راہ للہ قرآن کریم خٲطرٕ کہِ بہٕ کرٕ پنُن قرآن کریم درست؟ کُس شخص چھُ سُہ؟ بہٕ چھُس نہٕ ونان تۄہہِ آستان مارگہِ ہٕنٛدٮ۪ن کہِ تُہۍ ؤنِو مےٚ کُس چھُ۔ بہٕ چھُس یہِ ونان کہِ ییٚتہِ چھِ بُزرگٕے ییٚتہِ بِہِتھ، دُنیا یِمو وٕچھمُت تِمٕے ییٚتہِ لوٗکھ بِہِتھ۔ تُہۍ ؤنۍتو یتھ پوٗرٕ دُنیاہس منٛز چھِ کینٛہہ خام افراد، چھِ وٕنکیٚنس تِتھۍ افراد موٗجوٗد یِمو پنُن گرٕ بار ترٛوو، اہل و عیال ترٛوو۔ 2 ؤہرِ برونٛٹھ آسہِ بوٗزمُت، دارالعلوم دیوبندس منٛز گوٚو أمِس شخصس داخلہٕ یُس 63 سالہ اوسا کِنہٕ 70 سالہ اوس، مےٚ چھُنہٕ یاد کِہیٖنۍ تہِ۔ مگر 60 ؤرین ہُنٛد یا 70 ؤرین ہُنٛد چھٔژ لٹھ ہِشن دٲر بُزرگ، ییٚمۍ دارالعلوم دیوبندس منٛز داخلہٕ ہیوٚت، مولوی کورس کٔرٕن مُکمل۔ وۄنۍ کیٛاہ چٲنۍ تہٕ میٲنۍ دٲر چلیا اللہ تعالیٰ ہس نِش، خدایا مےٚ ٲسٕے نہٕ زٮ۪وٕے پھیران؟ اگر أسۍ صحابہ صٲبن ہٕنٛز زندگی پٮ۪ٹھ نظر تراوو، تہٕ یِم حضرت ابوبکر صدیق چھُ، حضرت عمر فاروق چھُ، یا باقی صحابہ صٲب چھِ، یِمو صحابہ صٲبو جوٲنی بعد ایمان قبول کٔرِتھ قرآن کریم پوٚر تہِ، یاد تہِ کوٚرُکھ، حفظ تہِ کوٚرُکھ۔ اکہِ سایڈٕ اگر اللہ رب العزت تِم سُہ جماعت کھڑا کرِ اور اکہِ سایڈٕ کرِ یہِ جماعت کھڑا، کیٛاہ یہِ جماعت چھا سُہ کہِ تِمو بعد کٔر یِمو قرآن کریمٕچ حفاظت؟ قرآن کریمٕچ حفاظت کِتھ پٲٹھۍ گژھِ؟ مساجدن ہٕنٛز حفاظت کِتھ پٲٹھۍ گژھِ؟ مدارسن ہٕنٛز حفاظت کِتھ پٲٹھۍ گژھِ؟ مساجدن ہٕنٛز حفاظت گژھِ یِتھ پٲٹھۍ کہِ مسجد دِمو چار دیواری، اکھ سنتری کرو مسجد ہٕنٛدِس گیٹس پٮ۪ٹھ کھڑا، مسجد منٛز دِژ نہٕ کٲنٛسہِ ژوٗرس یِن، یہِ گٔیا مسجد ہٕنٛز حفاظت؟ نہ نہ مُسلمانو، مسجد ہٕنٛز حفاظت گٔے یہِ کہِ ہر اکھ انسان گوٚژھ پانٛژھ وقت مسجد منٛز پرن وول بنُن۔ ہر اکھ انسان گوٚژھ مسجد منٛز پانٛژھ وقت پرن وول بنُن۔ یہِ گٔے مسجد ہٕنٛز حفاظت۔ قرآن کریمٕچ حفاظت گٔے یہِ، فرمووُکھ کہِ یِم انسان قرآن کریم پٔرِتھ چھِنہٕ ہٮ۪کان کِہیٖنۍ تہِ، تِہنٛدِ خٲطرٕ چھُ، حفظ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ، تِہنٛدِ خٲطرٕ ہسا چھُ یہِ عمل لازمی اور ضروٗری کہِ کم سے کم کٔرِن کثرت سان قرآن کریم یاد کرنٕچ کوٗشِش، کہِ کثرت سان گژھِ ہا تِمن قرآن چہِ آیتہٕ یاد آسٕنۍ۔ محترم اور بزرگو، اگر أسۍ حیادار مسلمان آسو، لفظ ما گژھِ تھوڑا سخت، اگر أسۍ شرمہِ وٲلۍ مسلمان آسو، اَسہِ آسہِ ہا حیا تہٕ شرم اللہ تعالیٰ سٕنٛز، تیٚلہِ حظ پرہاو أسۍ قرآن، تیٚلہِ حظ کرہاو أسۍ قرآن کریمس تلاوت، تیٚلہِ حظ ہیٚچھہاو أسۍ قرآن۔ یِتھ پٲٹھۍ أکِس بچس پننِس مٲلۍ سُنٛد حیا آسان چھُ، پننِس مٲلۍ سُنٛد عزتُک حیا آسان چھُ، سُہ چھُنہٕ بد کار کران کِہیٖنۍ، سُہ چھُنہٕ بد اخلٲقی کران کِہیٖنۍ، سُہ چھُنہٕ مٲلِس برونٛٹھ کَنہِ تھزِ آوازِ منٛز کتھ کران کِہیٖنۍ، کیازِ تٔمِس چھُ حیا رُکاوان یہِ کٲم کرنہٕ نِش اور اچھٲیی کرنس کُن چھُس دعوت دِوان۔ مٲلِس برونٛٹھ کَنہِ، ماجہِ برونٛٹھ کَنہِ، رشتہٕ دارن برونٛٹھ کَنہِ، عزیز و اقارب اور دوست و احبابن برونٛٹھ کَنہِ۔ کیٛاہ یہِ حیت یُس وٕنکیٚنس اَسہِ مُسلمانو اپنٲومٕژ چھِ، کیٛاہ یہِ حیا ہٮ۪تن، یُتھ قرآن کریم ہٮ۪تن، یُتھ نماز ہٮ۪تن، یُتھ ایماندٲری ہٮ۪تن، یِم اخلاق ہٮ۪تن، یہِ وۄتھُن بِہُن ہٮ۪تن، ہٮ۪کوا أسۍ اللہ تبارک و تعالیٰ سامنہٕ بُتھ دِتھ کہِ أسۍ چھِ مُسلمان؟ اور کُس چھُ ییٚمِس ٹس سے مس چھُ گژھان؟ یہِ چھُ واز پرُن یُس چھُنہ، یہِ چھِ اکھ رسم بنیمٕژ۔ جنازٕ آسہِ کُنہِ جایہِ ژھانڈان چھِ، کتہِ چھُ مولوی صٲب، ہے کتھ ژور ونہِ ہا۔ کتھ ژور ونان ونان گٔے، مثال سٲنۍ عمر چھِ واریاہ کم، 8-10 ؤری تھاوو أسۍ، لیکن 8-10 ؤری برونٛٹھ تہِ ٲسۍ یِم جمعہ ٲسۍ پرناوان، جنازٕ ٲسۍ پرناوان، تِم تہِ ٲسۍ ژورٕ ژورے کتھ ونان۔ اگر أسۍ 20 ؤرین ہٕنٛز یہِ حظ یہِ ژورے ژورے کتھ یاد تھٲیِتھ کٔرِو کہِ کۭژن کتھن پٮ۪ٹھ آسہِ ہا عمل گوٚمُت؟ اشارٕ چھِ کران لوٗکھ، اشارٕ چھِ کران محترم بزرگو اور دوستو لوٗکھ۔ کیٛاہ اشارٕ چھِ کران لوٗکھ؟ ییٚلہِ ونُن ہے مۄہنیو ہے فلٲنی چیٖز چھُنہٕ شریعتس منٛز کِہیٖنۍ، یکدم چھُ اکھ بیٚیِس نظر ترٛاوان، اکھ گُنڈٕ چھُ یورٕ کھڑا آسان، بیٛاکھ چھُ یورٕ کھڑا آسان۔ مجھے معاف کر دینا، اکھ آدم، ایک بندہ وہاں، ایک یہاں، دپان چھُس وٕچھ، لوٚگُے وننہِ۔ میں یہ کہتا ہوں کہ جس انسان نے قرآن کریم پڑھا، اللہ تعالیٰ ہن کیٛاہ ووٚن؟ اللہ تعالیٰ ہن کیٛاہ فرموو؟ ساروی کھۄتہٕ گۄڈٕ چانہِ ہدایتہِ خٲطرٕ کیٛاہ چیٖز چھُ ضروٗری؟ چانہِ ہدایتہِ خٲطرٕ چھُ ساروی کھۄتہٕ ضروٗری علم حٲصِل کرُن۔ الرحمن علم القرآن، خلق الانسان، علمہ البیان۔ ژےٚ چھُے قرآن کریٖمن ہر شے، ہر چیٖز، وۄتھُن، بِہُن، کتھ کرٕنۍ، معاملات کرٕنۍ، گرِکٮ۪ن ہٕنٛدۍ معاملات، نٮ۪برٕکۍ معاملات، بزنس، سورُے کینٛہہ قرآن کریٖمن ہٲوِتھ دیُتمُت۔ ساروی کھۄتہٕ گۄڈٕ کیٛاہ چھُ ژےٚ کرُن؟ قرآن کریٖمُک علم چھُے حٲصِل کرُن۔ ساروی کھۄتہٕ گۄڈٕ کیٛاہ چھُے کرُن؟ قرآن کریٖمُک علم چھُے حٲصِل کرُن۔ اور یہِ چھُنہٕ کُنے جایہِ حدیثس منٛز اور قرآن کریٖمس منٛز لیکھِتھ کہِ ژٕ بُزرگ ہٮ۪ککھ نہٕ کُنہِ جایہِ علم حٲصِل کرنہِ گٔژھِتھ، ژٕ جوان ہٮ۪ککھ نہٕ کُنہِ جایہِ علم حٲصِل کرنہِ گٔژھِتھ۔ یہ باتیں تو لکھی ہوئی نہیں ہے۔ امیُک مطلب چھُ، اگر علم مطلق آو یا یہِ تھاونہِ، یہِ لفظ آو مطلقاً قرآن کریٖمس منٛز بیان کرنہِ کہ اے انسانو، ولقد یسرنا القرآن للذکر فہل من مدکر، کہ ہر أکِس انسانس خٲطرٕ ہسا کوٚر اسہِ قرآن کریم سہل اور آسان، تاکہ تُہۍ ہیٚکِو سمجھِتھ۔ مشکل چھُنہٕ قرآن کریم کِہیٖنۍ تہِ۔ یہِ کُس چھُ ونان؟ ہے، یہِ کُس چھُ ونان، ولقد یسرنا القرآن للذکر فہل من مدکر؟ غور و فکر کرن والٮ۪ن خٲطرٕ چھُنہٕ قرآن کریم مشکل کِہیٖنۍ۔ یہِ کُس ونان؟ اللہ تعالیٰ۔ اللہ تعالیٰ ونان۔ امیُک مطلب یہِ کیٛاہ چھُ؟ آسان چھُ۔ امیُک مطلب کیٛاہ چھُ؟ آسان۔ یہِ چھُ آسان، چھُ سہل۔ لیکن پریشٲنی چھِ یہِ کہ بہٕ چھُس نہٕ پرُن چاہان، بہٕ چھُس نہٕ عمل کرُن چاہان۔ بوزنا چھِ کران، محترم بزرگو اور دوستو، یہِ بوزُن بنہِ سانہِ خٲطرٕ قبرِ اندر حجت اور دلیل اور عذابُک باعث۔ کیازِ کہ اکھ انسان اوس، تٔمِس ٲس نہٕ پتہٕے مےٚ کم آیہِ مبارکہ چھِ پرٕنۍ یا مےٚ کیٛاہ حقوٗق ٲسۍ أمِس، أمِس ما ہیٚکہِ اللہ تعالیٰ معاف کٔرِتھ کہِ ژےٚ ٲسٕے نہٕ پَے کِہیٖنۍ، چلو ژےٚ تامَتھ ووت نہٕ قرآن۔ ییٚمِس وۄنۍ یہِ پتہ چھِ پانٛژھ نماز چھِ فرض، جنازس منٛز چھُ یِتھ پٲٹھۍ کھڑا گژھُن، جنازٕ بعد چھِ یِم احکامات کرٕنۍ، اور اللہ تبارک و تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرُن کیٛاہ گوٚو، غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرُن کیٛاہ گوٚو، آستانس پٮ۪ٹھ گژھُن کیٛاہ گوٚو۔ اور واریاہ بوٚڑ کنفیوجن چھُ اسہِ لُکن ذہنس اندر یہِ۔ بہٕ سمجھایہِ اس لیے کہ حالیہ ہٕے گٔے یِم زٕ ژور کینٛہہ کتھ، زٕ ژور کینٛہہ کتھ حالیہ، کہ بہٕ کرٕ یہِ عرض کہ اکھ چھُ لُکن ہٕنٛدٮ۪ن ذہنن اندر یہِ کہ فلٲنی مولوی صٲب چھُنہٕ زیارت مانان کینٛہہ۔ اکھ چیٖز چھُ مانُن، اکھ چیٖز چھُ منٛگُن۔ اور ہر چیٖزس چھُ الگ الگ طریٖقہٕ۔ ہر چیٖزس کیٛاہ چھُ؟ الگ الگ طریٖقہٕ چھُ ہر چیٖزس۔ مثال کے طور پر، اکھ انسان گژھِ آز کُس رٮ۪تھ چھُ چلان؟ آز چھُ چلان مثال ربیع الاول ہے نا وۄنۍ چلُن۔ صفر چھُ چلان، مان ژٕ ربیع الاولس منٛز گژھِ یہِ حج کرنہِ۔ ربیع الاولس منٛز کیٛاہ کرنہِ گژھِ یہِ؟ حج کرنہِ۔ تہٕ تُہۍ کیٛاہ ؤنِو، ژٕ کیٛاہ کرکھ؟ پاگل چھُ۔ ژٕ گژھ کھا، تتہِ گژھ یہِ حج؟ گویا کہ حجُک چھُ اکھ طریٖقہٕ، حجُک چھُ اکھ وقت۔ آ سمجھس منٛز نہ؟ یِتھے پٲٹھۍ چھُ اگر کُنہِ جایہِ کانٛہہ بُزرگ مدفوٗن چھُ، کُنہِ جایہِ کانٛہہ بُزرگ مدفوٗن چھُ، یعنی تٔمۍ سٕنٛز قبرِ اطہر چھِ، أتھۍ جایہِ گژھُن چھُ انسانس سمجھس منٛز یِوان۔ ما آوُ سمجھ؟ أتھۍ جایہِ گژھُن چھُ انسانس سمجھس منٛز یِوان کہِ فلٲنی جایہِ گوس بہٕ، کہِ أتھۍ جایہِ چھُ اللہ تبارک و تعالیٰ سُنٛد کانٛہہ ٹوٹھ بُزرگ اور بندٕ۔ بہٕ وَنہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر، اے پروردگار عالم، یہِ جگہ چھَتھ ژےٚ قبوٗل کٔرمٕژ ییٚمِس پننِس ٹٲٹھِس بندس خٲطرٕ۔ گویا کہِ ییٚتھۍ جگہس منٛز چھِ انوارات اور برکات ٲسمٕتۍ، ادے چھَتھ ژےٚ یہِ قبوٗل کٔرمٕژ، ادے چھَتھن ژےٚ یہِ جگہ قبوٗل کٔرمٕژ۔ لہذا بہٕ چھُس ژےٚ عرض کران، اے پروردگار عالم، کہِ ییٚمِس بُزرگہٕ سٕنٛدِ صدقہٕ تہٕ طفیل سۭتۍ کر تہٕ میانٮ۪ن گۄنہن تہِ عفو تہٕ درگُزر، میٲنۍ گۄناہ تہِ ژھٕن تہٕ معاف کٔرِتھ۔ گٔے یہِ اکھ کتھ، بالکل جٲیز کتھ، بالکل اصل کتھ۔ اور تنہٕ بعد چھُ اکھ انسان وۄتھان، قبوٗل چھُنہٕ یِم کران کِہیٖنۍ۔ ییٚلہِ ژٕ برونٛٹھ کَن آسکھ نا، برونٛٹھ کَن وَنہِ حظ، یہِ کیٛازِ گوٚو؟ ہے جناب، یہِ ہیٚکہِ نہٕ ٲسِتھٕے۔ تڑ کٔرِتھ چھِ یِم اَپُز وَنان، ٹوٹل اَپُز، ٹوٹل اَپُز۔ جناب، أسۍ چھِنہٕ یِتھ پٲٹھۍ کران کِہیٖنۍ۔ طواف واتہِ صرف خانہ کعبس۔ اگر تمہِ بعد کُنہِ جایہِ واتہِ ہا، تیٚلہِ گوٚژھ ہا آسُن طواف جٲیز حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس روضہ مبارکس۔ گوٚژھ حظ آسُن کِنہٕ نہ؟ لیکن فرمووُکھ، طواف چھِ مستقل عبادت، اور عبادت چھِ صرف خۄداے سٕنٛدِ خٲطرٕ، بیٚیہِ سٕنٛدِ خٲطرٕ چھِنہٕ عبادت درست کِہیٖنۍ تہِ۔ وۄنۍ سونٛچ ژٕ، اگر ژٕ کُنہِ جایہِ بُزرگ سٕنٛدِس یتھ حظ زیارت شریفس پٮ۪ٹھ گوٚوکھ، تتہِ کوٚرُتھ ژےٚ تتھ قبرِ طواف، وَن ژےٚ کوٚرتھا یہِ جٲیز کِنہٕ ناجٲیز؟ بس أتھی اوٗرۍ چھِ أسۍ وَنان کہِ یہِ چھُ ناجٲیز۔ چھُ حظ کِنہٕ نہ؟ قبرستانس پٮ۪ٹھ وٲتِتھ چھُ انسان عبرت کھٮ۪وان کہِ صُبحس چھُ مےٚ قبرِ منٛز گژھُن۔ مطلب، کامن سینس اور عقلی، یُس یہِ عقلی سونٛچ چھِ، عقلی اعتبار سوٗنٛچِو تُہۍ کہِ أسۍ چھا یہِ غلط کران کِنہٕ أسۍ چھِ یہِ صحیح کران۔ اگر انسان پننِس فادر صٲبنہِ قبرِ پٮ۪ٹھ گژھِ، کیٛاہ کرِ تتہِ گٔژھِتھ؟ دۄیہِ خٲر چھُس کرُن، قرآن چہِ آیتہٕ چھَس پرنہِ، دعا اور استغفار چھُس کرُن، کِنہٕ کۄکرا نی تتہِ کرِ ذبح اور بناوُن ہے دپہِ، آز کھٮ۪مو ییٚتٮ۪نَسن بِہِتھ، کیٛاہ پتہ ییٚمیُک ثواب ما واتہِ یِمن تہِ۔ یہِ چھا عقل مندی ہٕنٛز کتھ؟ یہِ چھِنہٕ عقل مندی ہٕنٛز کتھ کِہیٖنۍ تہِ۔ خٲر، بہٕ اوسُس یہِ عرض کران حظ کہِ انسانس چھُ یہِ کنفیوجن کہِ یہِ چھُنہٕ مانان کِہیٖنۍ۔ مانان چھِ أسۍ سورُے کینٛہہ، لیکن منٛگان چھِنہٕ أسۍ کٲنٛسی تہِ۔ منٛگان چھِنہٕ کٲنٛسی تہِ، منٛگُن چھُ صرف اور صرف کس؟ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس۔ امہِ علاوہ ہٮ۪کو نہٕ کٲنٛسی تہِ منٛگِتھ حظ۔ اور یہِ اوسُس عرض کران کہِ کوٗتاہ کال گوٚو اَسہِ یہِ وعظ پران، نصیحت کران، لیکن اَسہِ چھُنہٕ بالکل تبدیلی یِونٕے حظ۔ بالکلٕے چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار کِہیٖنۍ تہِ۔ اگر أسۍ وَنان چھِ پننٮ۪ن جنازن اندر کہِ جناب، یِتھ پٲٹھۍ چھِ دٔلیٖل کہِ یُس یہِ ژوٗرِم أسۍ کران چھِ یا 40ہِم أسۍ کران چھِ یا 15ہِم أسۍ کران چھِ، یہِ نہ حظ چھُ شریعتس منٛز کُنی جایہِ، بلکہِ یہِ حظ چھِ سٲنۍ اکھ رسم۔ عرض اوسُس یہِ کران کہِ ساروٕے کھۄتہٕ گۄڈِم چیٖز چھِ قرآنِ کریٖمُک علم حٲصِل کرُن، اور دوٚیِم چیٖز چھُ قرآنِ کریٖمٕچ تلاوت کرٕنۍ، اور ترٛیٚیِم چیٖز چھُ قرآنِ کریٖمٕچ تفہیٖم کرٕنۍ، اور ژوٗرِم چیٖز چھُ قرآنِ کریٖمٕچ تعظیٖم کرٕنۍ، اور پٲنٛژِم چیٖز چھُ قرآنِ کریٖمٕچ تبلیٖغ کرٕنۍ۔ اور پٲنٛژِم چیٖز یُس چھُ، یہِ چھُ اَسہِ گۄڈٕمِس نمبرس پٮ۪ٹھ تھوٚومُت، اور یُس گۄڈٕمِس نمبرس پٮ۪ٹھ چیٖز چھُ، سُہ چھُ اَسہِ پٲنٛژمِس نمبرس پٮ۪ٹھ تھوٚومُت حظ۔